جوانا، زٲنۍ زِ اگر یِژھٕے علامت لبکھ، ژٕ زٲنۍ زِ یعنی قیامت چھِ یِنہٕ واجِنۍ۔ زٕ وَنے، ژٕ زٲنۍ زِ قیامت چھِ۔ زٕ وَنے میانہِ ماموٗ ؤنِو۔ دوٚپُن گۄڈٕنِچ علامت آسہِ یہِ، أضاع الرجل زوجته۔ گۄڈٕنِچ علامت آسہِ یہِ، خاندار آسہِ خاندارنہِ ہٕنٛز اطاعت کران۔ کیٛاہ آسہِ کران؟ بہٕ وَنہٕ اوٚتُے تام، وۄنۍ ووٚن نہٕ کٲنٛسہِ جوانَس غصہٕ کھسہِ، میں خود نکاح والا ہوں، مجھے دو بیٹیاں ہیں۔ یاد تھٲیزیو، یاد تھٲیزیو۔ وۄنۍ کوٚر نہٕ مےٚ کانٛہہ وۄتھِ تہٕ ییٚلہِ تٔمۍ مولوی صٲبُن ووٚن، کیٛاہ شاید خاندٲنی ترٛٲوِتھ یَتھ طرف، نہ، نعوذ باللہ۔ ہر کٲنٛسہِ چھِ پنٕنۍ پنٕنۍ حقوٗق عطا کٔرمٕتۍ ذاتِ پاکہِ حضرت۔ مگر دوٚپُن، ہو، گۄڈٕ چھُ مٲلِس ماجہِ ہُنٛد حق، پتہٕ چھُے خاندارنہِ ہُنٛد حق۔ میٲنۍ تاجدارن فرموو صلی اللہ علیہ وسلم، دوٚپُن، میانیو یارو، میانیو صحابو، ہیو ییٚلہِ یِژٕے کٲم لبکھ، یہِ علامت لبکھ، أضاع الرجل زوجته۔ ییٚلہِ اکھ خاندار پننہِ خاندارنہِ ہٕنٛز کیٛاہ آسہِ کران؟ کیٛاہ آسہِ کران؟ اطاعت۔ مگر یِہوٚے کیٛاہ آسہِ کران؟ وعق أمه۔ مگر یِہوٚے جوان آسہِ خاندارنہِ ہٕنٛز اطاعت کران، مگر یِہوٚے جوان آسہِ پننہِ ماجہِ ودناوان۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ یہ ہو رہا ہے۔ میٲنِس جوانس چھُ اَکہِ خانٛدر کران، دوٚیمہِ دۄہ چھُنہٕ مٲلِس ماجہِ اَتھ مکانس منٛز جایی۔ مےٚ دیٖزیو معٲفی، کٲنٛسہِ اگر بُل لگہِ، سُہ کرِ تَتھ پٲر۔ اگر نہٕ پٲر کرن، وَتھ چھُ، دروازٕ دو سایڈ کھُلے، دروازہ کھُلے، وہ جا سکتا ہے۔ تُہۍ چھا مےٚ کُن سٲری؟ وٕنکیٚس چھُس بہٕ الا، الا، الا۔ کٲنٛسہِ چھُ وٕنہِ أچھن منٛز گاش۔ دوٚپُن، یِہوٚے جوان ییٚلہِ آسہِ گرٕ واجنہِ ہٕنٛز، گرٕ واجنہِ آسہِ دپان، ییٚلہِ بہٕ الگوس سُہ جوان آسہِ لگان، مگر موج آسہِ دپان، واے، یتھ مروس چھِم پلوس ملن ہٕنٛدۍ ہتھ وار کٔرمٕتۍ، یہِ کوٚٹ کرہا نٮ۪بر، مگر دوٚیِم کتٮ۪ن لاگہٕ کیٛاہ توٚتام۔ ہے، گرٕ واجنہِ آسہِ خۄش تہٕ خۄشحال تھٲومٕژ خاندارن، مگر یِہوٚے جوان آسہِ پننہِ گرٕ واجنہِ اطاعت کران، مگر پننہِ ماجہِ آسہِ، پننہِ ماجہِ آسہِ ودناوان۔ وعق أمه۔ یِہوٚے خاندار آسہِ پننہِ گرٕ واجنہِ اطاعت کران، خدمت گزٲری آسہِ کران، مگر ماجہِ آسہِ نہٕ کمرس دروازٕ ترٛاوان وول اکٲے۔ واے موج آسہِ تنہا کمرس منٛز، أمِس آسہِ لوگ پرٛژھن وولُے کانٛہہ، اما یہِ موج ہے متوان، اما یہِ موج ہے کمزور، اما یہِ ماجہِ کھیوٚوا کینٛہہ نہ کھیوٚو نہ، أمِس ماجہِ میلیووا کینٛہہ نہ میلیووا۔ ہے بہٕ وَنَے زُو یا اویس قرنی رضی اللہ تعالیٰ، اویس قرنی بہٕ وَنَے پان، اویس قرنی بہٕ وَنَے زُو تِمن قدمن۔ مےٚ دوٚپُن، کیٛازِ، کیٛازِ، کیٛازِ؟ نہ حض دوٚپُن، یاد چھُے نا، ییٚلہِ میٲنۍ ٹٲٹھۍ نبیَن حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم پنُن جُبہ مبارک تُلُن، یہِ دِتُن عمر فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ دِتُن علی المرتضیٰ کرم اللہ وجہ الکریم۔ دوٚپنس، عمر، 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 چٲنِس زمانس منٛز یی شخص اکھ، تٔمِس آسہِ منٛز اتھس داغ، قبیلہٕ آسی تٔمِس قرنس، قرنس منٛز سُہ آسی قرنُک، ناو آسی تٔمِس اویس، ناو آسٮ۪س مکمل اویس قرنی۔ تٔمِس آسہِ یہِ نبی صٲبُن جُبہ مبارک، تٔمِس یہِ چھُ نبی پاکن پننِس دورس منٛز مےٚ عطا کوٚرمُت، دوٚپُن، یہِ دیٖزیون فلٲنِس۔ اہن حض، گژھو وۄنۍ تٔمِس دِمون۔ اہن حض، بیٚیہِ ما چھُ کینٛہہ کرُن؟ دوٚپُن، تندِ دہان کرنٲوزیو میانہِ اُمتہٕ خٲطرٕ دعا۔ تندِ دہان کرنٲوزیو میٲنِس اُمتہٕ خٲطرٕ دعا۔ اکھ روایت چھِ یہِ، دپان، اویس قرنی آو اکہِ دۄہ رضی اللہ عنہ، چھُ تابعینو منٛز، کمو منٛز چھُ؟ ؤنِو سٲری، کمو منٛز؟ صحابی چھُ یہِ، کمو منٛز؟ روایت چھِ تابعینو منٛز۔ یہِ اویس قرنی آو دوٗر دراز، اکھ روایت چھِ یہِ، اتی ووت دوا دوا در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ وٕچھن نبی صٲبٕنۍ صحابہ جلوٕ گر، نبی صٲبٕنۍ صحابہ تشریف تھٲوِتھ۔ اما یپٲرۍ چھِ یار بِہِتھ، یپٲرۍ چھِ یار بِہِتھ، مگر یہِ آو حضرت اویس قرنی علیہ رحمہ علیہ رضوان۔ ییٚلہِ اندر ژاو، واریاہ کال گوٚوس پرٛاران، مگر نبی وٕچھُن نہٕ کینٛہہ۔ دوٚپنکھ، دوٚپ میٛانیو صحابو، نبی صٲب وفادارو، مےٚ دیٖتو جواب، نبی کتہِ؟ نبی علیہ الصلوۃ والسلام۔ نہ، ژےٚ کیٛاہ دٔلیٖل؟ دوٚپُن، دوٗرِ پٮ۪ٹھ آو مُلاقات کرنہٕ خٲطرٕ، مُلاقات گوٚژھُم میلُن۔ اہن حظ، سُے چھُ اوٗرۍ درٛامُت نبی پیار، کانٛہہ پرواے چھُنہٕ، مُلاقات پیارِ۔ مُلاقات ہا میلہِ مگر ژٕ تھاو تشریٖف، دیٖدار ہا میلہِ مگر ژٕ تھاو تشریٖف۔ ییٚلہِ واریاہ کال گوٚو، نبی پاک اوٚن نہٕ واپس تشریٖف صلی اللہ علیہ وسلم، واریاہ کال ییٚلہِ گوٚو، اویس قرنی ووٚتھ آو، دوٚپُن، او نبی صٲب، مےٚ اوس آمُت، میٲنۍ سلامہ ؤنۍزیو تاجدارس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دٔپِو، فلٲنی آو، اوس آمُت تُہُنٛد دیٖدار کرنہٕ خٲطرٕ۔ سُہ حظ پیاریو واریاہس ٹایمس، مگر تٔمۍ حظ تھوٚو وۄنۍ سلام۔ مگر سۭتۍ ووٚنُن، میٲنِس محبوٗبس ؤنۍزیو، مےٚ چھِ گرِ موج کمزور، سۄ چھَم پٮ۪وان نٮ۪بر تہِ کَرٕنۍ، تٔمِس چھُم پٮ۪وان قضایہِ حاجت تہِ کرناوٕنۍ، تٔمِس چھُم پٮ۪وان ٲسس منٛز لُقمہٕ تہِ ترٛاوُن۔ سۄ نہ حظ چھَنہٕ کھٮ۪تھ تہِ ہٮ۪کان کِہیٖنۍ، چٮ۪تھ تہِ ہٮ۪کان کِہیٖنۍ۔ سُہ حظ ووٚتھ تہٕ درٛاو، مگر سلام حظ تھوٚو مےٚ یا رسول اللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ ژیر ما گوٚو؟ ژیر ما گوٚو؟ ؤنِو سٲری یا رسول اللہ۔ میون پایہِ بوٚڑ نبی صلی اللہ علیہ وسلم۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، ییٚلہِ تشریف انن تہٕ پننیو صحابو نِش بوٗز، یِمو کوٚر واقعہ بیان، یِمو کوٚر عرض، دوٚپُن، سانہِ محبوب، سُہ کوتاہ نادان، سُہ کوتاہ کم علم، نہ حظ سُے درٛاو تُہنٛدِ دیٖدار بغٲر، سُے درٛاو تُہنٛدِ مُلاقات بغٲر، تٔمِس کیٛاہ گوٚو؟ فرمونکھ، میانیو صحابو، تُہنٛدِ وننٕچ چھنہٕ کانٛہہ ضروٗرت، یہِ تٔمۍ کوٚر تہِ کوٚرُن حق۔ یہِ تٔمۍ کوٚر، یہِ تٔمۍ کوٚر تہِ کوٚرُن حق، یہِ تٔمۍ کوٚر تہِ کوٚرُن برابر تہِ کوٚرُن مُکمل۔ کیٛازِ تٔمِس چھُ موج کمزور تہٕ تَمہِ خٲطرٕ درٛاو واپس۔ یِہوٚے دورہ روٗد پَکان تہِ آز چھُ نبی صٲبُن۔ کیٛازِ پَنُن وۄنۍ یعنی نبی صٲبُن دیٖدار ییٚلہِ وۄنۍ میلیوٕے۔ أتی فرمونُکھ ساری فلٲنی جایہِ بیٚیہِ درٛاے ژھانڈان ژھانڈان۔ تَمہِ دانہٕ کرنٲیزیو میانہِ یارِ اُمتہٕ خٲطرٕ دُعا۔ اَہَن حظ، تاکہِ نبی وۄنۍ فرمونکھ تٔمِس چھُ آسان اَتھٕ تھوٚد تُلنَے، تٔمِس چھُ آسان وۄنۍ دُعا کرنَے، پروردگارن چھُ آسان تٔمۍ سُنٛد دُعا قبوٗل کوٚرمُت۔ سانہِ محبوب دٔلیٖل کیٛاہ نہ حظ، عمل کیٛاہ آسٮ۪س؟ نماز وجہ سۭتۍ دوٚپنکھ نہ، حج کرنہٕ سۭتۍ دوٚپنکھ نہ، عمرہ کرنہٕ سۭتۍ یا رسول اللہ نہ، نہ زکوٰۃ دِنہٕ سۭتۍ نہ۔ تاج نبی تیٚلہِ کۄس عمل چھَس؟ اتھ چھُس آسان تُلنٕے تہٕ خداین چھُ آسان قبوٗل کوٚرمُت۔ دوٚپُن، بس، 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 عمل چھَس یہِ، یہِ میلیوس بدلہٕ مگر ماجہِ ہٕنٛز خدمت کران کران۔ سبحان اللہ۔ سبحان اللہ۔ کسُن خدمت؟ ؤنِو سٲری کسُن؟ نہ، وٕنکیٚسُک دور آو، وٕنکیٚن چھُنہٕ مٲلِس ماجہِ گرِ جایہِ۔ نہ، وٕنکیٚن یپور مول موج یِوان دپان نیٚچوٗ چھُنہٕ ماننٕے، یپٲرۍ یِوان تہٕ شکایت بچن ہٕنٛز۔ نہ، نیٚچوٗ چھُ وبہٕ وۄتھان، نہ، نیٚچوٗ چھُ مٲلِس غریٖبانس تھپھ ترٛاوان۔ واے، یِوَے فرموو میانہِ کائناتٕکۍ تاجدارن، حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم دوٚپُن، ہو، ژےٚ کیٛاہ تری فکرِ، موج کیٛاہ گٔے تہٕ مول کیٛاہ گوٚو؟ اہن حظ، میانہِ نبی وجہ کیٛاہ، دلیل کیٛاہ؟ دوٚپُن، مےٚ ٲس موج درٛایہِ دُنیا منٛز، مےٚ ٲس موج درٛایہِ دُنیا منٛز، مگر بہٕ اوسُس لۄکُٹ، بہٕ اوسُس معصوم۔ اہن حظ، ووٚن سارِ نبی وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ چھُس دَپان نبی ٲسِتھ، واے، مےٚ اگر موج آسہِ، مےٚ اگر والدہ محترمہ آسہِ، بہٕ ہسا عشاء نماز پران، عشاء نماز پران پران کٔرِم پنٕنۍ موج آلو، یا محمد، بہٕ ترٛاوہا عشاء نماز أتی، مگر پننہِ ماجہِ ہٕنٛدِس آلوس کرہا لبیک۔ ژےٚ کتھو ترٛووُتھ اسلام نا میانہِ جوان؟ ہو ژےٚ ما بنایتھ یِم مجلس پر کانٛہہ پرواے چھُنہٕ۔ وَلہٕ اَپٲرۍ آو مولوی صٲب آز پوٚرُن ووٚتھ تہٕ درٛاو پانس، مےٚ کیٛاہ کرُن اَتھ؟ نہ، نہ، میانہِ جوانا، میانہِ بزرگا، بہٕ وَنَے زُو، بہٕ چھُسے قٲضۍ پٮ۪ٹھ آمٕتۍ واریاہ کلوٗمیٖٹر دوٗر، زارٕ پار چھُسے کران، ژٕ بن مٲلِس ماجہِ ہُنٛد وفادار، بس میانہِ جوان اطاعت کرن وول۔ نہ تیٚلہِ مول موج گژھی، غٲر گژھی، زَٹہِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یہ بھی سنو میانیو جوانو، ییٚمۍ مٲلِس ماجہِ ہُنٛد خدمت اویس قرنی رضی اللہ عنہ کٔر۔ اوے فرمو میٲنۍ تاجدارن، قیامتُک دۄہ ییٚلہِ برپا گژھِ، اویس قرنیَس یی آلو نیر سا جنتس۔ ییٚلہِ جماعت پکان پکان گژھِ، اویس قرنی یی جنت کِس دروازس پٮ۪ٹھ رُکاونہٕ۔ اویس قرنی دپہِ، میانہِ پروردگارا، سٲری ییٚلہِ جنت کِس دروازس دٲخل گٔے، بہٕ کیازِ رُکووُس؟ رۄبِ کائنات دِیَس آلو، اے اویس، اے اویس، ژٕ رُکووُکھ نہٕ ہنٛگ تہٕ منٛگے کینٛہہ۔ آ، ژٕ رُکووُکھ نہٕ ہنٛگ تہٕ منٛگے کینٛہہ۔ ژٕ چھُکھ نا نیکوکار، ژےٚ چھے نا موج تہِ رٲضۍ، ژےٚ چھُے نا مول تہِ رٲضۍ۔ اَنا خۄدایا، رُکووُتھس کیٛازِ؟ رۄب دَپٮ۪س، ژٕ رُکووُکھ جنتہٕ کِس دروازس پٮ۪ٹھ، تَوَے اوٚنُکھ واپس۔ ییٖتیٛاہ ویٚچھکھ، تیٖتیٛاہ نِکھ پانَس سۭتۍ جنتس منٛز۔ سبحان اللہ، سبحان اللہ۔ ہاں؟ مےٚ کُن چھُوا سٲری؟ ادٕ ژےٚ کونہ کھسی بے کس رگڑ میٲنۍ پٲٹھۍ نماز پران پران، مگر ماجہِ اگر اکھ کوٚرُے تہٕ سورُے مۄکلیو۔ مےٚ کُن چھُوا؟ توجہ چھا مےٚ کُن؟ ہے، توجہ چھا یِکُنٕے سارنٕے؟ ؤنِو سٲری یا رسول۔ اگر ژےٚ تہجد پران پران تہِ نشان کھوٚتُے، ژٕ کونہ بنیوکھے؟ نہ ژٕ کون بنیوکھ خانہ کعبس طواف کرن وولُے، نہ ژےٚ خانہ کعبہ گری اوسُے۔ تُہۍ چھا توجہ؟ نہ ژےٚ گری اوسُے، ژےٚ گری اوسُے۔ یتھ بیان کوٚر جناب محمد رسول اللہ۔ نہ صاحب صٲب آو در خدمت محمد رسول اللہ۔ ووٚنمَے زُو پنُن یِمن کنن تہٕ بیٚیہِ یتھ زبانہِ چانہِ۔ عرض کوٚر مےٚ میانہِ محبوب زُو حال وندے، مےٚ ؤنۍتو کانٛہہ سُہ عملہ ییٚمہِ سٕنٛدِ عملہِ سۭتۍ مےٚ حجُک ثواب میلہِ۔ کمیُک، کمیُک، کمیُک؟ ہے وَن سا بھائی میانہِ جوان، ہے بہٕ وَنَے زُو میانہِ جوان، ہے بہٕ وَنَے زُو میانہِ بُزرگا، میانہِ عزیزا، یاد تھٲے، یاد تھٲے، مول موج اگر وُنہِ حیات چھُے، یور گٔژھِتھ تہٕ تٔمِس کٔرِو زارٕ پار۔ اگر قبرِ منٛز ترٛٲومٕتۍ چھِو کٲنٛژو، تیٚلہِ گٔژھۍزیو تِہنٛدٮ۪ن قبرن پٮ۪ٹھ، تِمن کٔرۍزیو عاجزی۔ یاد تھٲیزیو تِم کٔرنو معاف تہٕ معاف کٔرِو پروردگار۔ صاحب صٲب اکھ آو، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض گوٚژھ نامہ اعمالس منٛز حجُک ثواب یُن لیکھنہٕ۔ اَدٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن حض کانٛہہ عملہ ؤنِو، اورٕ فرمونس میٲنۍ حضرت رسول اکرم۔ آے ووٚنمَے زُو، کٔمۍ فرموو؟ جناب محمد۔ اللہ تعالیٰ وَنَے سٲیلو سوال بٔنِتھ چھُکھ آمُت، سٲیلو سوال بٔنِتھ چھُکھ آمُت۔ ژےٚ گوٚژھُے نامہ اعمالس ثوابُک حج لیکھنہٕ، یعنی ثواب، حجُک ثواب لیکھنہٕ یُن۔ اَنا میانہِ محبوب، دوٚپنَس، ییٚلہِ صُبحن آسَکھ وۄتھان، ییٚلہِ صُبحن آسَکھ وۄتھان، اَتی ٲسۍ أمِس مٲلِس ماجہِ کمرَس دروازٕ ترٛاوان۔ کیٛاہ؟ ؤنِو سٲری۔ یِم چھِنہٕ وۄنۍ نوتوان، نہ یِم چھِنہٕ وۄنۍ کمزور۔ تُہۍ چھا مےٚ کُن؟ چھُ پرٛانیو ووٚنمُت، دوٚپُن، بچہٕ تہٕ بُڈٕ گوٚو کُنُے۔ چھُنا خبر یورٕ چھا تُہۍ وَنان؟ بچہٕ تہٕ بُڈٕ گوٚو، بُڈٕ گوٚو۔ کیٛازِ یِتھ پٲٹھۍ بچہٕ چھُ آسان تیز کَتھ منٛز؟ لۄکچارَس منٛز، دۄد چٮ۪نَس منٛز، یِتھَے پٲٹھۍ چھُ بُزرگ تیز کَتھ منٛز؟ بُجرَس منٛز۔ ییٚلہِ کُنہِ ساتہٕ شُرِس لیٚکھ تہِ کٔرِتھ، یہِ گژھِ گوٚر تہِ ؤنِتھ، أمِس چھُنہٕ بِچارَس منٛز پانَس تام آسان، مگر اَمی ساتہٕ چھُ بُجرَس منٛزٕے زیادٕ فٲیدٕ تُلان۔ کَتھ؟ نیکی کماونَس۔ کَتھ؟ مےٚ ؤنِو سٲری کَتھ؟ مگر پَتہٕ کیٛاہ دَپَے نیٚچوٗ، وا، یہِ کیٛاہ دَرُد وۄنۍ بِدعت، وۄنۍ گوٚژھ مَرُن۔ ؤنِو سٲری۔ نہ، میانہِ کَتھِ لَگہِ نہٕ واتھ کینٛہہ بوزُن، یہِ چھُنہ وَنان خلق، چھُنہ وَنان کیٛاہ دٔلیٖل چھِ گژھان۔ تُہۍ چھا توجہ؟ صُبحن ییٚلہِ وۄتھان آسہِ، اَتی ٲسۍ أمِس مٲلِس اَتھ دروازٕ ترٛاوان۔ دروازٕ ترٛاوان؟ ییٚلہِ یَلہٕ آسٮ۪س ترٛاوان، اَنان میٛانہِ محبوب۔ دوٚپُن، پَتہٕ وٕچھان أمِس ماجہِ یَتھ رویَس، مگر اَسان اَسان ٲسۍ وٕچھان۔ کیٛاہ؟ أمِس مٲلِس ماجہِ ہٕنٛدِس رویَس ٲسۍ نظر ترٛاوان، مگر محبتٕچ نظر ٲسۍ ترٛاوان۔ او ہو ہو۔ کیٛاہ ترٛاوان؟ یا وَن سا بَڑِ، یا وَن بَڑِ۔ ییٚلہِ أمِس مٲلِس ماجہِ ہٕنٛدِس رویَس کُن اَسان اَسان نظر ترٛاوَکھ، اَہَن حض میٛانہِ محبوب صلی اللہ علیہ وسلم، دوٚپُن، ییٚلہِ محبت سان نظر ترٛٲوٕتھ، اَکہِ حجُک نہٕ، دۄن حجن نہٕ، ترٛٮ۪ن حجن نہٕ، ژورن حجن نہٕ، روایت آیہِ کرنہٕ، اے صحابی، نیرُن نیرُن، أکِس محبت چھِ نظرِ یَس مٲلِس ماجہِ کُن صُبحن ؤتھِتھ ترٛاوَکھ، 70 حجن ہُنٛد ثواب دی پروردگارِ کائنات۔ سبحان اللہ۔ کۭژاہ؟ 70۔ یو ؤنِو سٲری۔ وۄنۍ کوتاہ غنیمت سودا میانیو جوانو۔ وقضى ربك ألا تعبدوا إلا، عبادت کٔرِو کس حض؟ خدایہِ سٕنٛز سیل ترٲیِو کس، ڈیکہٕ لمرٲیِو کس، نتہٕ چھُ ونُے، عبادت کس کٔرِو؟ خدایس۔ ڈیکہٕ کس ترٲیِو، جُکِو کس نِش؟ مگر وبالوالدین احسانا۔ مگر سۭتۍ تھٲوِزِ یاد، رٕتۍ سلوٗک کٔرۍزِ پننِس مٲلِس ماجہِ سۭتۍ۔ ژےٚ چھُتھا قرآن کھولمُت؟ پوٚرمُت چھُوا؟ کۭتیاہ آسہِ پوٚرمُت؟ بے شمار، ییٚتہِ آسہِ بے شمار قرآن پوٚرمُت۔ کۭتہن جاین آسہِ اللہ تعالیٰ مٲلِس ماجہِ ہُنٛد ذِکر کران قرآنس منٛز؟ بے شمار۔ ؤنِو سٲری۔ چھا کران؟ کس؟ مٲلِس؟ أمِس کَمہِ آیہِ چھُ بکار؟ وۄنۍ اوس بہرحال کران میون ٹوٹھ نبی دپان، ییٚلہِ یہِ علامت وٕچھکھ۔ کۄس علامت؟ جوان آسہِ، خاندارین ذات، مگر یِہوٚے جوان آسہِ، گژھان چھا برابر؟ کانٛہہ کٔمی ما؟ وۄنۍ ما آسہِ کٲنٛسہِ کٲنٛسہِ تھٲومٕژ؟ وۄنۍ اللہ ماشاء اللہ، سٲری چھِنہٕ ییٚتی کینٛہہ، کٔرۍزیو معٲفی، مگر اکثر بیشتر گژھن تۄہہِ یِم چیٖز، یِم چیٖز گژھن تۄہہِ۔ موج چھِ یعنی خاندارین چھِ خۄشحال، مگر موج چھِ ودان۔ توجہ چھا؟ خاندارین چھِ خۄشحال، خاندارین چھَنہٕ کانٛہہ کٔمی، مگر موج چھِ تَمہِ دَگان۔ نہ چھُ مٲلِس کانٛہہ سار تہٕ نہ چھُ ماجہِ کانٛہہ سار۔ اہن حظ، سانہِ محبوب بیٚیہِ فرمووُکھ دوٚیِم سلامت تہِ بوٗزِو۔ اہن حظ، ٹاٹھۍ نبی کیٛاہ دوٚپُن؟ ادنیٰ صدیقہ و اقصیٰ اباہ۔ دوٚپُن ٹٲٹھۍ نبیَن، دوٚپُن دوٚیِم علامت گٔیہِ دوستان یی بڑاونہٕ، مگر مٲلۍ سُنٛد مالٮ۪ر یی دوٗراونہٕ۔ کیٛاہ؟ دوس آسہِ دوستس گرِ یِوان، یہِ آسہِ دپان مٲلِس مایا دوس آو، ژٕ نہ تٔرۍ یور۔ کتھ چھا فکرِ تران؟ ہے، ون ون بڑِ۔ ماڈرن کلچر چھُنا میون جوان کالِفاے کٔرِتھ، ڈگری کٔرِتھ، مگر وارِ ذہن چھُ مۄکلیومُت۔ کھوپڑی چھِ أمِس بِچارن مۄکلیمٕژ، مےٚ دِژ معٲفی میانہِ جوان۔ ماجہِ دپان، موجی، مےٚ کیٛاہ بہٕ از سرینگر چھُس یہِ سہلی یوٚت واتُن، ژٕ نَے تٔرۍ زِ یور۔ فرینڈشپ چھِنا؟ دوستان چھُنا؟ یاران چھُنا؟ اے میانہِ مالیا، ژٕ نہ تٔرۍ زِ یور۔ دوس آیہِ۔ یا چھُ یہِ فلٲنی فلاسفر، بہٕ چھُس دپان، ہتو مےٚ کیٛاہ کوٚرُن أمِس چٲنِس دوستس؟ مےٚ دِژ معٲفی، یہِ نہ چھُنہٕ میٲنِس أمِس مٲلۍ سٕنٛز کھوژِ خوٗنہٕ یہِ برابر۔ مگر میٲنۍ تاجدارن فرموو، وادنیٰ صدیقہ و اقصیٰ اباہ۔ دوستان یی بڑاونہٕ، مگر مٲلِس نِش آسہِ جوان دوران، یہِ چھِ علامت قیامت۔ موجی، ژٕ نَے تٔرۍ زِ یور، نَے کیٛازِ گوٚبرِ، کیٛازِ، وجہ کیٛاہ؟ نَے مےٚ وٲتۍ 9 رٮ۪تھ رچھان، مےٚ یَتھ کٔڑمٕژ جاے دِژٕے۔ نَے گوٚبرا، ژٕ ٲسٕکھ نا صحیح کھور۔ ژٕ آیوسُکھ رٲژ منٛز پِشاب کران۔ اوے فرموو کتابن منٛز، أکِس شخصن کرنٲو پنٕنۍ موج حاجت آرام ترٛٲوٕن، مگر آرام برونٛٹھ دیُتُن آلو، دوٚپُن، میانہِ خدایا، ما حق الوالدین؟ میانہِ خدایا، مےٚ گوٚوا کانٛہہ حق ماجہِ ہُنٛد ادا؟ أتی پیٚیَس أتھۍ سۭتۍ نِندٕر، نِندٕر ییٚلہِ پیٚیَس تہٕ آواز آیَس، دوٚپُن، او جوانو، ژٕ چھُکھا دَپان مےٚ گوٚوا حق ادا؟ مگر ژےٚ چھُے نہٕ یادٕے پٮ۪وان، ژٕ چھُکھ سُے جوان، ییٚمِس موج رٲتۍ راتَس ٲس پانَس نِش رَٹان، مگر سردی ہُنٛد اوس موسم آسان، ییٚلہِ ژٕ پِشاب اوسُکھ بِستَرَس کران، یِہوٚے موج ٲس یہِ بِستَر تھوٚد تُلان، پتہٕ اوسُے سردی نومبر، دسمبر، جنوری، اتھ چِلَے کلانس منٛز اوسُے یہِ مٹرس چھلان، پتہٕ ٲس پانہٕ أدرِس مٹرس پٮ۪ٹھ چھلان، تہٕ مگر ژےٚ ٲسٕے پجہِ ونس پٮ۪ٹھ سیٖنس پٮ۪ٹھ اَدان۔ ژٕے چھُکھ دپان ماجہِ ہُنٛد حق گوٚو ما ادا؟ ہو خانہ کعبس طواف کرن والیا، ماجہِ طواف کرناون والیو، تمہِ رٲژ ہُنٛد اکھ آہ تہِ نا گوٚوُے ادا، ژٕ چھُکھا دپان ماجہِ ہُنٛد حق گوٚو ما ادا؟ مگر وٕنکیٚنُک جوان کوٗتاہ ڈٔلیو۔ اما نثار صٲب تہِ واز پران لُکن تہٕ مگر مٲلِس ماجہِ ہُنٛد نہٕ کانٛہہ سارے۔ تُہۍ چھا توجہ؟ وۄنۍ کۄس چیٖز آے؟ یہِ دَپہِ ماجہِ ژٕ نَے تٔرۍ زِ یور یارے آو، ماجو ژٕ نہ تٔرۍ زِ یور یارو آو، تہٕ میانہِ گوٚبرا کیٛازِ؟ رچھُن کوٚتُے گوٚو؟ ہتو سُہ کھۄنہِ کھۄنہِ لڑوُن کوٚتُے گوٚو؟ آ، مولانا روم سُنٛد پیٚیَم سۄ کتھا یاد۔ زُو ووٚنُم مولانا رومس، پان ووٚنُم مولانا رومس رحمت اللہ تعالیٰ علیہ۔ دوٚپُن، یا چیٖنو جوانو، ییٚلہِ سُہ جانوار دیوارس پٮ۪ٹھ بِہِتھ اوس۔ کتھ پٮ۪ٹھ؟ کتھ کٔرِو، کتھ کٔرِو، کتھ کٔرِو۔ گوہرس پٮ۪ٹھ۔ اتی ووت مٲلِس لٹہِ دۄہ، بچہٕ چھُ لۄکُٹ معصوم، یہِ چھُ للناوان بول، ادا یہِ کٕم کٕم تعریٖف چھِ أمِس کران۔ أمِس ماجہِ اگر کون تہِ آسہِ دۄد چٮ۪وان بچہٕ، یہِ چھا دپان مےٚ چھُ بچہٕ کون؟ ؤنِو، نہ ؤنِو سٲری۔ أمِس ماجہِ اگر بچہٕ آسہِ لوٚنٛگ، مگر یہِ کوتاہ أمِس رچھان؟ یہِ کیٛازِ آسہِ نہٕ اپاہِج؟ یہِ کیٛازِ آسہِ نہٕ ذہنی کمزور؟ یہِ کیٛازِ آسہِ نہٕ لاغر؟ یہِ کیٛازِ آسہِ نہٕ اپاہِج؟ یہِ کیٛازِ آسہِ نہٕ نوتوان؟ مگر موج کوتاہ أمِس پیار کران؟ کران چھا؟ ہے ؤنِو، کران چھا؟